ہے، کیٛاہ گوٚو؟ تۄہہِ کیٛاہ اوسوٕ وَرُس صُبحٲے صُبحٲے؟ ہے، ہَنہِ مِنتھا چھَمے تھٲومٕژ۔ اَکھ نیرم ہُپٲرۍ، بیٛاکھ نیرم یَپٲرۍ۔ مےٚ دوٚپ تِم ڈوٗنۍ چھانو۔ ہے، تِم ڈوٗنۍ ہے گژھن پَتہٕ خراب۔ پَرُس ہے ژھٕنۍ تِم عاقب کٔٹۍ سٲری ڈوٗنۍ مۄکلٲیِتھ۔ ہاے، مۄکلیو سا سُہ میٛادٕ۔ تۄہہِ ہے چھو نیران ٹِکہٕ واوجہِ ہِنٛدۍ پٲٹھۍ۔ تۄہہِ ہے چھِو دَپان کھَسہِ بٔڑِتھ، وَلہٕ بۄن تے گژھِ، زَن پیٚیہِ کَنہِ پھوٚلہ ہیٚرِ بۄن۔ پٔکِو اَندَر کُن، تُلِو یِم لوٹہٕ ووٹہٕ، کیٛاہ چھُو اَتہِ، ترٛیشہِ ڈَبہ ویشہِ ڈَبہ، بیٚیہِ تُلِو بالٹیٖن، تِم سوری۔ ڈوٗنۍ ژھٕنو چھٲنِتھ۔ اَدٕ پَکھ وَلہٕ، اَژو اَندَر، وَلہٕ نیرو۔ پَکہِ بیٛاکھ گٔیے یہِ، أمۍ چھُم کھولمُت تاج توٗرۍ۔ کٔمۍ ژٕ کُن؟ ییٚمۍ۔ اَہَن، ژٕ وَن تہٕ مےٚ اَکھ کَتھ۔ أسۍ ہا گژھٕ ہاو ڈوٗنۍ چھاننہِ۔ لٲنٛز وٲنٛز چھےٚ سورُے۔ ہے، ہَنہِ، سُہ تہِ چھُنہ پٮ۪وان مے ژھانٛڈُن۔ سُہ ہا چھُم تھوٚمُت ژھٲنٛڈِتھ۔ یہِ ہاے رَٹَم پَتہٕ ہیٚتھ۔ أمِس ہاے گژھِ ہیٚتَن پٮ۪ٹھ ہیٚتھ آسُن۔ یہِ ہاے چھُ خۄجہِ، خۄجہِ سٕنٛدِ پٲٹھۍ ژٔنٛدرٕ کَنہِ بیٚہوان۔ اَہَن، وَلہٕ سُہ ہا چھُ ٹوٚنٛگ تہِ ژٔنٛدرٕ بِہِتھ۔ پَکھ وَلہٕ۔ مول پیٚیہِ کُلہِ پٮ۪ٹھ بۄن، زَن پیٚیہِ ہیٚرِ گوٚب۔ أمِس کیٛاہ؟ وَلہٕ، ژھٕن سُہ بَلاے، وَلہٕ۔ وَلہٕ۔ ہے، بہٕ نَے اَژَے یور۔ مےٚ نَے چھِ یہِ برداش گژھان۔ وُنیُک تام تھوٚکُس وۄنۍ نظر کٔرۍ کٔرۍ۔ زَن ہا چھُس کَمرُک پردٕ ژھیوٚنمُت۔ کُنہِ کامہِ نَے چھُنہٕ لگان۔ ہیٚتا وَلہٕ۔ گاسہٕ تُلِتھ حظ چھُس بہٕ زٕ ہٮ۪کان کٔرِتھ۔ وۄنۍ کیٛاہ کَرو؟ صرف حظ چھُم چرٕب کھولمُت پھیٚکیو پیٖٹۍ۔ تۄہہِ مےٚ اَژِ پانَے، بہٕ نَے اَژَے یور۔ بہٕ نَے اَژَے، مےٚ نَے چھُنہٕ دِل لگان وۄنۍ أمِس سۭتۍ کَتھ کَرنَس تہِ۔ مےٚ حظ چھُ باسان، مےٚ چھُ پانَے تِم پَن تُلۍ تیٚلہِ چھانٕنۍ۔ کَر سا آلو، اَژِ اَندَر۔